اسلام علیکم آز ہاو تۄہہِ أسۍ بیبی سوٹٕچ ڈرٛافٹِنٛگ تہٕ کَٹِنٛگ کِتھ کٔنۍ چھِ کَران یہِ چھِ اَسہِ ترٛٮ۪ن ؤرِیَن ہُنٛد بیبی ییٚتٮ۪تھ لۄکُٹ بَچہِ چھِ یہِ ترٛٮ۪ن ؤرِیَن ہُنٛد یُس یَتھ یہِ کَپُر چھِ ییٚتٮ۪تھ کَپُر بَچاونہٕ خٲطرٕ چھِ اَسہِ یَتھ کَرُن کیٛازِ یہِ چھِ لۄکُٹ بَچہِ کَپُر بَچاونہٕ خٲطرٕ چھِ اَسہِ رَٹُن یَتھ یِتھ کٔنۍ ڈَبلَس منٛز یِتھ کٔنۍ أسۍ یہِ چھُ سوت گوٚژھ بَنان کَپُر یہِ روٚٹ اَسہِ یِتھ کٔنۍ ڈَبلَس منٛز یِتھ کٔنۍ روٚٹ مےٚ یہِ ڈَبٕل لینٛگٕتھ چھِ اَتھ لینٛگٕتھ چھِ اَتھ 21 inches لینٛگٕتھ بیک چھُ اَتھ 10 inches چیسٹ چھُ اَتھ 30 inches ویسٹ چھُ اَتھ 10 inches 10 inches چھِ اَتھ ویسٹ ہِپ چھِ اَتھ 10 inches آرَم چھِ اَتھ 10 inches بیٚیہِ چھِ اَتھ پَتہٕ پٮ۪نٛٹ پٮ۪نٛٹَس چھِ لینٛگٕتھ اَسہِ اَتھ پٮ۪نٛٹ لینٛگٕتھ چھِ اَسہِ اَتھ 10 inches بہٕ ہاوو تۄہہِ اَتھ اَتھ کِتھ کٔنۍ چھِ یہِ ڈرٛافٹِنٛگ ڈرٛافٹِنٛگ تہٕ کَٹِنٛگ کِتھ کٔنۍ چھِ اَتھ کَرٕنۍ لینٛگٕتھ چھِ اَسہِ اَتھ 21 inches پٕلَس گٔے اَکھ اِنٛچ کَٹِنٛگ تہٕ سِٹیٖچِنٛگ ہِنٛز بیٚیہِ گٔے اَتھ 2 inches ٹٔرنہٕ خٲطرٕ ترُپٲے اَتھ یعنی کہِ گژھِ نی مےٚ یَتھ یورٕ کَٹِنٛگ کٔرِتھ وۄنۍ بَنے اَسہِ یِم 2 پیٖس مگر یَتھ چھِ کَرُن گۄڈنٮ۪تھ یُس یہِ پیٚٹھِم یہِ پیٖس بَنیو یہِ بَنیو اے تہٕ بی ہُہ بَنیو سی تہٕ ڈی مگر اَتھ چھِ منٛزباگ نِنۍ اَسہِ یورٕ کَٹِنٛگ کٔرِتھ یِتھ پٲٹھۍ یِم 2 پیٖس نیرَن اَتھ الگ الگ یہِ بَنیو اَتھ بٔنِم پیٖس یہِ روٚٹ مےٚ اَمہِ موٗجوٗب روٚٹ مےٚ کَپُر یِتھ کٔنۍ بَچہِ اَسہِ کَپُر روٚٹ مےٚ اَتھ بیٛاکھ پیٖس پٮ۪ٹھٕ وۄنۍ لاگو أسۍ یَتھ ڈرٛافٹِنٛگ کَرٕنۍ بیک چھِ اَسہِ یَتھ 10 inches چھِ اَسہِ یَتھ بیک کَہَن کَرو أسۍ 2 حِصہٕ تِم گٔے 5.5 inch 8 inch وَسو أسۍ اَتھ بۄن شیپ ہِنٛدۍ موٗجوٗب بیٚیہِ چھِ اَکثر ہمیشہٕ وَنان پرٛٮ۪تھ کانٛہہ آرَم ہولَس منٛز کوٗتاہ وَسو أسۍ اَتھ بۄن آرَم ہولَس کٔژ اِنٛچ وَسو أسۍ بۄن یہِ چھُ لۄکُٹ بَچہِ 3 ؤرِیَن ہُنٛد بَچہِ چھُ اَسہِ ییٚتٮ۪تھ یہِ اَتھ وَسو أسۍ 5 inches وَسو أسۍ اَتھ آرَم ہولَس بۄن بیک پٮ۪ٹھ 1 inch ترٲیِتھ وَسو أسۍ اَتھ 5 inch بۄن چیسٹ چھِ اَسہِ اَتھ 13 inches چھِ اَسہِ اَتھ چیسٹ 13 inches چھِ اَسہِ اَتھ چیسٹ ویسٹ وَسو أسۍ اَتھ 4.5 inch نِشان ہِپ وَسو أسۍ اَتھ 10 inch نِشان چیسٹ ٹُو ویسٹ وَسو أسۍ اَتھ 4.5 inch ویسٹ ٹُو ہِپ یُس پویِنٛٹ چھِ سُہ وَسو 10 inches تامَتھ ٹوٹَل چھُ اَسہِ وَسُن یہِ چیسٹ ٹُو ہِپ 10 inch بۄن بٔڑِس چھِ أسۍ وَسان 14 inch لۄکٹِس بَچَس وَسو أسۍ 10 inch بۄن چیسٹ ترٛوو اَسہِ اَتھ 13 inch ویسٹ چھِ اَسہِ اَتھ 10 inch کَہَن کَرو 2 حِصہٕ تِم گٔے 5.5 inch ہِپ چھِ اَسہِ اَتھ 10 inch بَہَن کَرو 2 حِصہٕ تِم گٔے 6 inch باڈَر چھِ اَسہِ اَتھ 14 inch ترٛوو اَسہِ 14 inch باڈَر یِم گٔے اَتھ ٹٔرنہٕ خٲطرٕ 2 inch وۄنۍ چھِ اَسہِ سِکیل کَرنہِ اَتھ یِتھ کٔنۍ یَتھ سۭتۍ جویِن یِتھ کٔنۍ کَرٕنۍ سِکیل جویِن ییٚتہِ چھِ کَرٕنۍ اَتھ یِتھ کٔنۍ سِکیل جویِن بیٚیہِ گٔے 2 inch دَباو خٲطرٕ تھاوٕنۍ ییٚتٮ۪تھ یُس یہِ آرَم ہولَس أسۍ 5 inch ؤسۍ بۄن اَتھ چھِ 2.5 inch اَژٕنۍ اَندَر اَتھ ترٛاوو پَتہٕ اَتھ یَتھ سۭتۍ شیپ
سرکل 90 ڈگری اینگل بنٲیِتھ بیٚیہِ چھِ اَکثر ہمیشہٕ وَنان نالَس منٛز چھِ پرٛابلِم گژھان بٔڑِس اگر أسۍ 3 اِنٛچ چھِ وَسان نال خٲطرٕ لۄکٹِس بَچَس وَسو أسۍ 2.3 mm بۄن کُن وَسو أسۍ یہِ چھِ مطلب 3 ؤرۍ یَن ہُنٛد بَچہِ اَتٮ۪تھ اَتھ چھِ أسۍ بۄن کُن وَسُن 4 اِنٛچٕز نال چھِ پَنٕنۍ چویسہِ پٮ۪ٹھ سٔرکٕلَس منٛز نِوا نال ڈِزاینَس منٛز نِموَس نال یا کَتھ پَنٕنۍ چویِس کیٛاہ نِمُت برٛونٛہہ کِنۍ چھِ أسۍ اَتھ نالَس ترٛاونہِ 2.3 mm بۄن کُن چھِ اَسہِ اَتھ 4 اِنٛچ وَسٕنۍ اَکثر چھِ وَنان ہمیشہٕ چھِ وَنان پرٛٮ۪تھ کانٛہہ نال چھِ اَسہِ بَچَس گژھان ٹایِٹ نال چھِ اَسہِ بَچَس گژھان ٹایِٹ بیکَس چھِ اَسہِ وَسُن اگر أسۍ بٔڑِس چھِ بیکَس وَسان 2.5 اِنٛچ یا 2 اِنٛچ لۄکٹِس بَچَس چھِ بیکَس وَسان 2.5 اِنٛچ یَتھ سۭتۍ چھِ اَتھ نِنۍ سٔرکٕل کٔرِتھ ہمیشہٕ چھِ پرٛٮ۪تھ کانٛہہ چھِ وَنان مطلب یہِ چھِ اَسہِ نال گژھان ٹایِٹ مگر اَتھ تھاوو أسۍ اَکھ سَہل طٔریٖقہٕ ییٚلہِ اَسہِ اَتھ کَٹِنٛگ لاگو نِنۍ کٔرِتھ یہِ گٔے بیکٕچ نال یہِ گوٚو فرٛنٛٹَس ووٚنو مےٚ تۄہہِ نال 2.3 mm بۄن کُن چھِ أسۍ وَسان 4 اِنٛچ بٔڑِس چھِ أسۍ وَسان 5 اِنٛچ مگر بَچَس چھِ اَمہِ موٗجوٗب وَسُن کیٛازِکہِ بَچَس یُتھ آسان گژھِ یہِ لاگنہٕ خٲطرٕ نال اَتھ نِمو أسۍ وی شیپَس منٛز بَچَس نال آ اَمہِ باوجوٗد تہِ اگر نال ٹایِٹ گژھِ اَمہِ خٲطرٕ چھِ اَسہِ تیٚلہِ آسان اَکھ طٔریٖقہٕ تیٚلہِ چھِ تھوڑا بیکٕے نیُن زیادٕ پَہمَتھ بَچَس وۄنۍ اگر نہٕ تہِ کَرِ اِنسان تیٚلہِ چھِ اَسہِ اَمہِ خٲطرٕ کَرُن 2.5 اِنٛچ نیرو أسۍ یوٚکُن بیکَس کُن بیکَس کُن تھاوو أسۍ اَکہِ سایڈٕ تیٚلہِ یَلہٕ یَتھ ٹِچہِ یا کُنڈٕ لَگہِ یُتھ بَچَس آسان گژھِ نال لاگنہٕ خٲطرٕ نی اَسہِ اَتھ کَٹِنٛگ کٔرِتھ یِتھ کٔنۍ ییٚتٮ۪تھ چھِ اَسہِ 4 پیٖس ژَٹٕنۍ 2.5 اِنٛچ یِم 2 پیٖسٕز تُلو أسۍ اَتھ تھوٚد کَرووس اَتھ سٔرکٕلَس منٛز کَٹِنٛگ اَکھ یِم 2 پیٖس بٔنۍ یِم چھِ تَتھ چھِ 1 اِنٛچ نیرُن تھوڑا نٮ۪بَر یِم چھِ کَٹِنٛگ کٔرِتھ یورٕ چھِ پَتہٕ یِم 4 پیٖس نِنۍ کَٹِنٛگ کٔرِتھ بۄن تامَتھ یَتھ مۄکلٲو اَسہِ کَٹِنٛگ کٔرِتھ اَمہِ موٗجوٗب ووٚن مےٚ بیٚیہِ یہِ پویِنٛٹ یُس یَتھ یہِ بَچَس چھِ یہِ نال اَتھ گژھن ہمیشہٕ بیکَس نِش 2.5 اِنٛچ تھاوٕنۍ یَلہٕ سٹِچِنٛگ کٔرِتھ تھاوٕنۍ یَلَے تھاوُن بیکَس أسۍ چھِ بیک ہمیشہٕ کَران بنٛد اَتھ چھُنہٕ بیک کَرُن بنٛد کِہیٖنۍ 2.5 اِنٛچ تھاوٕنۍ سٹِچِنٛگ یُتھ پَتہٕ اَتھ بَچَس نال لاگنہٕ خٲطرٕ آسان گژھِ اَتھ لَگاوو ہٮ۪کو أسۍ اَتھ ٹِچہِ تہِ لَگٲوِتھ لُپہِ تہِ لَگٲوِتھ کُنٛڈ تہِ ہٮ۪کوس لَگٲوِتھ وۄنۍ چھِ اَسہِ اَتھ آرَم ہول میجَرمٮ۪نٛٹ کَرُن آرَم ہول چھِ اَتھ یِتھ کٔنۍ کَرُن میجَرمٮ۪نٛٹ گٔے 7 اِنٛچ چھِ یَتھ آرَم ہُنٛد آرَم لینٛگٕتھ چھِ اَسہِ یَتھ ترٛاوٕنۍ 10 اِنٛچ پٕلَس ترٛاوَس 1 اِنٛچ یُس کَٹِنٛگ تہٕ بیٚیہِ سِٹِچ منٛز گژھِ بیٚیہِ گٔے اَتھ 2 اِنٛچ ترٛاونہِ ٹٔرنِنٛگ ہِنٛدِ خٲطرٕ یَتھ ترٛپوے اَسہِ ہیمِنٛگ گژھِ آرَم ہول آو اَسہِ اوٚتامَتھ 7 اِنٛچ یَتھ ترٛاوو أسۍ 6.5 اِنٛچ رِشتہٕ ترٛاوو أسۍ یَتھ 4 اِنٛچ 4 اِنٛچ چھِ اَسہِ یَتھ سۭتۍ سِکیل جویِن کَرٕنۍ یَتَتھ نِمو أسۍ بَچَس 2.5 اِنٛچ یَتَتھ نِمہوس 2 اِنٛچ تِم چھِ یَتھ شیپ یِتھ کٔنۍ بیٚیہِ گٔے 2 اِنٛچ کَپُر گوٚو اَسہِ اَتھ آرَم کَٹِنٛگ یہِ چھِ اَسہِ بَچَس وۄنۍ ییٚتٮ۪تھ بَناوُن یَتھ ٹرٛاوزَر لینٛگٕتھ چھِ اَسہِ اَتھ 10 اِنٛچ 2.5 اِنٛچ چھِ اَسہِ ترٛاوٕنۍ اَتھ ٹٔرنہِ ہِنٛدِ خٲطرٕ یَتھ منٛز اَسہِ اِلاسٹِک ہیٚیہِ گٔژھِتھ لینٛگٕتھ چھِ اَسہِ اَتھ 10 اِنٛچٕز ہِپ چھِ اَسہِ اَتھ 13 اِنٛچٕز باٹَم چھِ اَتھ 5 اِنٛچٕز مےٚ ترٛوو اَتھ لینٛگٕتھ گۄڈنٮ۪تھ 10 اِنٛچٕز بیٚیہِ ترٛومَس 1.5 اِنٛچ ٹٔرٕن خٲطرٕ یُس اَتھ منٛز اَسہِ اِلاسٹِک گژھِ اَتھ چھِ اَسہِ ترٛاوُن یوٚت 13 اِنٛچ اگر یہِ چھِ 13 کَرو أسۍ 13 اِنٛچَن کَرو 2 حِصہٕ تِم گٔے 6.5
تِم گٔے 6.5 اِنچِز بۄن کُن وَسو أسۍ اَتھ ٲسنَس بَچَس وَسو أسۍ ٲسَن پویِنٛٹ 7.5 اِنچ یَتَتھ نیروَس 1.5 اِنچ نٮ۪بَر نِمو یَتھ سۭتۍ شیپ 5 اِنچِز نیروس یَتَتھ بۄن کَنۍ باٹَم یِم گٔے اَتھ 2 اِنچ ٹٔرنِنٛگ ہِنٛدِ خٲطرٕ اَتھ چھِ پَتہٕ اَسہِ شیپ دِنۍ یِتھ کٔنۍ یہِ چھُ لۄکُٹ سیٖٹ یَتھ جانٛگی وَنان چھِ أسۍ جانٛگی ٹایپ چھِ یہِ بَنان یہِ ٹرٛاوزَر وۄنۍ نِمو أسۍ اَتھ کَٹِنٛگ کٔرِتھ گوٚو وۄنۍ یہِ کَمپٕلیٖٹ بیبی سوٗٹٕچ ڈرٛافٹِنٛگ گٔے کَمپٕلیٖٹ سِمپٕل سوٗٹٕچ گٔے یہِ بَنیو اَتھ فِراک فرٛنٛٹ تہٕ بیک یہِ چھُس آرَم یہِ چھُس ٹرٛاوزَر